ییٚلہِ تہِ کٲنٛسہِ دۄکھ یِوان چھُ، ییٚلہِ تہِ کٲنٛسہِ بٲے دۄکھ، پوٚتُر دۄکھ، یا کانٛہہ دۄکھ پیٚیہِ، یا کُنہِ گرس مرن اَکے ساتہٕ زٕ یا ترٛےٚ، بہر صوٗرت چھُ پتہٕ یِم ہمساے، یِم چھِ یِہِنٛدِ خٲطرٕ اِنتظامات کران۔ یِم چھِ بہر صوٗرت دۄن، ژۄن، پانٛژن دۄہن اِستاد آسان، یِمن خبرا ادرا ہٮ۪وان۔ تُہۍ پرٛٲرِو۔ مےٚ ووٚنوٕ تۄہہِ، یا بوٗزِو کَتھ، مےٚ کٔرۍزیو نہٕ پَتہٕ صرف اَکھ یا زٕ بنٛد، اَکھ بنٛد تہٕ بیٚیہِ دوٚگ بنٛد۔ تۄہہِ پَرِ نا دۄہ مرثی؟ ترٛیٚیو یا ژورو ضایفو پَرِ تۄہہِ مرثی۔ نیران نیران چھَنہٕ مےٚ تۄہہِ وۄنۍ مرثی پَرنہِ کینٛہہ۔ نیران نیران پَرٕ بہٕ یِمَن ماجَن تہٕ بیٚنٮ۪ن مرثی۔ ییٚلہِ میدانِ کربلاہَس منٛز یہِ آفتاب لوٗٹھ، آفتابٕے آسہِ ہے نہ تارک ہٮ۪تھ لوٗٹھ۔ عزادار۔ یہِ گژھِو تِمن گرن، یِمن گرن وۄنۍ حٲج واپس آسن یِنہٕ وٲلۍ۔ گٔژھِو تِہِنٛدٮ۪ن گرن، تُہۍ وٕچھِو اِنتظامات بیٚیہِ استقبال کیٛاہ چھُ۔ سٲری، اکھ وَنہِ مول چھُم یِنہٕ وول، بیٛاکھ وَنہِ پاپہٕ چھُم یِنہٕ وول، بیٛاکھ وَنہِ موج چھَم یِنہٕ وٲلۍ، بیٛاکھ وَنہِ بیٚنہِ چھَم یِنہٕ واجِنۍ، بیٛاکھ وَنہِ کوٗر چھَم یِنہٕ واجِنۍ۔ عزادارو، اگر ییٚتہِ چھِو تُہۍ، مےٚ ووٚنوٕ تۄہہِ، تۄہہِ چھُو نہٕ مرثی پَران کینٛہہ، یہِ چھُ یِمَن ماجَن بیٚنٮ۪ن، اگر یِم حٲضِر چھِ۔ جناب زینب چھےٚ نظر کربلا۔ مےٚ چھُ پتہ تُہۍ تھٔکِو، بہٕ کیٛاہ کرٕ۔ کرُن تہِ چھُ۔ تُہۍ چھِو مجبوٗر، بہٕ کیٛاہ کرٕ۔ جناب زینب چھےٚ نظر کربلا۔ اور ما یی واپس کانٛہہ؟ کیٛازِ ییٚتہِ چھِنہ جوان کینٛہہ، یِمن چھُ وُنہِ وَدنُے، بہٕ کیٛاہ کرٕ؟ بہٕ چھُس مجبوٗر۔ یِم نیرن نہٕ توٚتام، یوٚتام نہٕ یِم وَدن۔ یِم نیرن نہٕ توٚتام۔ حضرت زینب چھِ کینٛہہ قدم برونٛہہ، کینٛہہ قدم پتھ، کینٛہہ قدم برونٛہہ، کینٛہہ قدم پتھ۔ أتھۍ منٛز کیٛاہ گوٚو عزادارو؟ خۄدا مہٕ کٔرِن کٲنٛسہِ بیٚنہِ یہِ۔ کٲنٛسہِ بیٚنہِ مہٕ کٔرِن یہِ۔ یہِ جناب زینب تَمہِ ساتہٕ گوٚو۔ تۄہہِ چھُو عادت، مےٚ چھُ تۄہہِ سۭتۍ عادت۔ تۄہہِ چھُو مےٚ سۭتۍ عادت۔ یہِ مہٕ سوٗنٛچِو تُہۍ، ذاکرس روٗد نہٕ ٹایم واللہ۔ أسۍ ہٮ۪کو 5 مِنٹن منٛز تی کٔرِتھ۔ یہِ جناب زینبس قیامت گٔے، اکھ قیامت گٔے۔ تُہۍ چھِو نا کورِ مٲلۍ یٲتۍ ییٚتہِ؟ ہے، تُہۍ چھِو نا کورِ مٲلۍ یٲتۍ ییٚتہِ؟ تُہۍ آسیو جناب زینب، تھوٚد نا ؤتھِو نہٕ کٕہٕنۍ۔ البتہ پتھر بِہِتھ دیٖزیو وَدُن بار، پتھر بِہِتھ دیٖزیو وَدُن بار۔ اگر مول درٛامُت آسہِ، زیادٕ فِکر کَس آسہِ؟ بَچَس آسان۔ زیادٕ فِکر آسان بَچَس۔ جناب زینب چھِ اَکھ تہِ تھوٚومُت اَکھ کُن، بیٛاکھ نظر چھَس جناب سکیٖنَس۔ کیٛازِ؟ یہِ چھےٚ نیران اَتہِ قیٖمَت آمٕژ جگہ۔ جناب زینب چھِ وَنان، "یہِ کوٚت، ژٕ کوٚت گژھان اور؟ ژٕ کوٚت گژھان اور؟" اَتھ چھِ وَنان، "بَبَے، اور مےٚ یِوان واپَس کٕہٕنۍ۔ واپَس کٕہٕنۍ۔" یہِ کِتھ پٲٹھۍ آیہِ شیٚچھ؟ عزادارو، شیٚچھ کِتھ پٲٹھۍ آیہِ؟ اَمہِ کُلثوم چھےٚ نٮ۪بر، حضرت فِضہ چھےٚ پھیران خیمس نٮ۪بر نٮ۪بر۔ تام کیٛاہ گوٚو؟ عزادارو، جناب زینب چھِ وَنان فِضہ، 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 مےٚ باسان نبی کربلا ژایہِ نار۔ مےٚ باسان نبی کربلا چھُ نٮ۪بر آمُت۔ جناب زینب، جناب زینب، نظرا اَتہِ وُچھُن نیزس پٮ۪ٹھ سر گوٚمُت۔ تُہۍ کٔرِو اَتھ ژھۄپہٕ تُہۍ۔ پٔزۍ پٲٹھۍ نیزس پٮ۪ٹھ شوٗبان چھُکھ مالِیو۔ اَتھ نیزس پٮ۪ٹھ لگنس بیٚنہِ۔ امام حسین شان۔ کیٛاہ کٔرۍ تٔمۍ دان بان؟ سارنٕے خۄش۔ دوٚپُس، حسین میٛانہِ، بیٚیہِ چھِ وَنان، بیٚیہِ چھِ وَنان، اَتہِ کیٛاہ چھُ یار؟ اَتہِ کیٛاہ چھُ یار؟ لۄکٕٹ لَر چھُ کَڑان ہوٚل۔